یۄس یہِ تصرُف دار سٕنٛز کوٗر چھِ۔ یہِ آیہِ یوٗسفس خوابس منٛز۔ دوٚپنس، ژےٚ چھُے اَکُے طریٖقہٕ أمِس رانٛٹسہِ سٕنٛدِ نِش یَلہٕ گژھُن۔ سُہ کُس طریٖقہٕ چھُ، سُہ وَنہو تۄہہِ بہٕ یَتھ دٔلیٖلہِ منٛز۔ تہٕ ژوٗرِم حصہٕ تۄہہِ برونٛٹھ کنہِ حفیظ اللہ شٲمِل آز کران۔ اَمہِ برونٛٹھ یِم مےٚ ترٛےٚ حصہٕ ؤنۍ ییٚمہِ دٔلیٖلہِ ہٕنٛدۍ، اُمید آسٮ۪م زِ تۄہہِ آسنو تِم سٮ۪ٹھاہ پسنٛد کھٔتمٕتۍ۔ تہٕ آز چھُ یہِ ژوٗرِم حصہٕ اَمہِ دٔلیٖلہِ ہُنٛد۔ تہٕ سارنٕے سامعیٖنن چھِ میٲنۍ گُزٲرِش زِ تِم کرن دٔلیٖلہِ بوے چینل سبسکرائب۔ تہٕ یُس یہِ دٔلیٖل وۄنۍ بوزِوٕ، ییٚمِس یِم پسنٛد کھٔتوٕ، سُہ کٔرۍزیو سبسکرائب ضروٗر۔ تہٕ اُمید آسہِ تُہۍ کٔرِو سبسکرائب۔ تہٕ یۄس یہِ دٔلیٖل واژے، یۄس یہِ تصرُف دار سٕنٛز کوٗر ٲس وٕچھان أمِس یوٗسفس، ییٚمِس 10 ؤری ٲسۍ گٔمٕتۍ أمِس رانٛٹسہِ نِش پھٔسِتھ، ییٚمِس وۄنۍ رانٛٹسہِ اوس دیُتمُت یہِ اِجازت، ژٕ آسٮ۪کھ نیران نٮ۪بر، اورٕ یورٕ آسٮ۪کھ ژٕ نظر وظر دِوان، ژےٚ چھُے اَتھ میون اِجازت۔ تہٕ مگر یُس یہِ یوٗسف چھُ، یہِ آو تیوٗتاہ تنگ، ییٚلہِ أمۍ کلہٕ لوگ پانس پھاٹناوُن اَتھ کنہِ پلس کُن، تہٕ ہُہ تصرُف دار سٕنٛز کوٗر تہٕ تصرُف دار اوس وٕچھان تٔمِس۔ تہٕ یِمن تصرُف دارن گوٚو شک أمۍ سٕنٛدِس مٲلِس، یۄس یہِ کوٗر چھِ، أمِس باسیو یُس یوٗسف چھُ، یہِ کرِ وۄنۍ خۄدکٔشی۔ تہٕ یوٗسف گوٚو وۄنۍ یہِ سونٛچنس مجبوٗر زِ بہٕ کرٕ خۄدکٔشی وۄنۍ۔ کیونکہ یہِ ترٛوو نہٕ رانٛٹسہِ 10 ؤرین یَلہٕ کینٛہہ، تہٕ أمِس ٲس ہر کُنہِ سایڈٕ یۄس تہِ اُمیدا ٲس، سۄ ٲس ختم۔ کانٛہہ تہِ اُمیدا ٲس نہٕ أمِس یَلہٕ گژھنٕچ اَتہِ کِہیٖنۍ تہِ۔ وۄنۍ چھُ یہِ دَپان، بٔے کَرٕ یَتھ جنٛگلَس منٛز کیٛاہ کَرٕ بہٕ؟ یہِ چھُ دَپان وۄنۍ أنٛدرٕ، یُس یہِ یوٗسف چھُ، یہِ چھُ دَپان، بہٕ کَرٕ خۄدکٔشی، بہٕ گژھٕ وُمرِ خٲطرٕ یَتھ قٲدٕ منٛز یَلہٕ۔ کیونکہ کانٛہہ تہِ اِنسان ییٚژھِ نہٕ پَنُن پان کُنہِ جایہِ بنٛد تھاوُن۔ ییٚتہِ چھِ جانوَر اگرے آسہِ، سُہ تھاوُن پِنجرَس منٛز، طوطہٕ چھُ آسان، سُہ تہِ پھاٹنایہِ پانَس کَلہٕ، دَپہِ، بہٕ نیرٕ ییٚمہِ پِنجرٕ منٛز نٮ۪بر۔ تہٕ یوٗسفَس وٲتۍ خبر کۭتیٛاہ ؤری بیٚیہِ أکِس رانٛٹسہِ نِش بنٛد، تَتھ سنسان جنٛگلَس منٛز۔ تہٕ یہِ کیٛاہ مانہِ ہا؟ یہِ تہِ اوس وۄنۍ گوٚمُت، یہِ اوس تیٚلہِ کَلَس دِوان دَب، تیٚلہِ ووٚتھ أمِس کَلَس تہِ خوٗن، دَپان اوس، وۄنۍ کَلَے دِوان پھَٹہِ ہا، بہٕ گژھٕ ہا وُمرِ خٲطرٕ یَلہٕ۔ وۄنۍ چھِ یۄس یہِ تصرُف دار سٕنٛز کوٗر چھِ، یہِ چھِ سٮ۪ٹھاہ مویوٗس تہٕ پریشان، کیونکہ أمِس گوٚو احساس، أمِس یوٗسفن، ییٚلہِ أمۍ أمۍ سٕنٛز حالت وٕچھ، یہِ چھِ وۄنۍ گرِ کران کٲم، یہِ چھِ روٗشِتھ گرِکٮ۪ن۔ یہِ چھَنہٕ مٲلِس سۭتۍ کَتھ کران سیوٚد کینٛہہ، مگر مٲلِس اوس أمِس کورِ منٛز اوے، أمِس تصرُف دارس اوس أمِس کورِ منٛز اوے۔ اگرے أمِس روش، أمِس اوس نہٕ برداش گژھان أمۍ سُنٛد روشُن کِہیٖنۍ تہِ۔ یہِ کوٗر چھِ وَنان أمِس مٲلِس، یعنی تصرُف دارس وۄنۍ، دَپان چھِ، "ژٕ ترٛاوناوتَن یہِ کُنہِ طریٖقہٕ اِنسان یَلہٕ۔ کانٛہہ طریٖقہٕ آسہِ نہٕ، کانٛہہ تہِ طریٖقہٕ ژھانٛڈ، مگر یہِ اِنسان گژھِ یَلہٕ گژھُن۔ یہِ چھُ عذابَس، یہِ کَرِ خۄدکٔشی، مےٚ گژھِ نہٕ برداش أمۍ سٕنٛز خۄدکٔشی کِہیٖنۍ تہِ۔" وَنان چھِ یہِ کوٗر أمِس مٲلِس۔ تہٕ مٲلِس ییٚلہِ باسیو، دوٚپُن، "یہِ نا مانہِ کِہیٖنۍ تہِ۔" أمۍ ہو کٔر ضد اَتھ قٕصَس، اَتھ اوس کینٛہہ نَتہٕ کینٛہہ کَرُن۔ تہٕ أمۍ تصرُف دارَن ووٚن پَتہٕ أمِس کورِ، دوٚپنَس، "ہَتَے مٔہ بَر ژٕ ٹٮ۪نشَن، اَسہِ یُس سردار چھُ، اَسہِ حظ چھِ جُمعہ دۄہ میٖٹِنٛگ۔" یعنی کہِ تصرُف دارَن چھِ پانہٕ ؤنۍ جنٛگلَس منٛز میٖٹِنٛگ۔ تہٕ بہٕ ہاے وَنہٕ سردارَس، یِتھ کٲٹھۍ چھِ دٔلیٖل، مہربٲنی کٔرِتھ کانٛہہ نَتہٕ کانٛہہ طریٖقہٕ وَن اَسہِ، سُہ گژھِ ہا یَلہٕ۔ تہٕ دٮ۪و مانہِ سُہ۔ یِتھ کٲٹھۍ چھِ أسۍ تہِ جِنہٕ ضروٗریات، دٮ۪و اِنصاف یِیَس کینٛہہ۔ تہٕ اگرے أمِس لٔڑکَس طالع اوس تہٕ یہِ گژھِ یَلہٕ۔ اگر نہٕ وۄنۍ طالع اوسُس، تَمہِ اوکُن ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کِہیٖنۍ تہِ، تِکیٛازِ مےٚ چھُ یُتُے طاقت، اَمہِ علاوٕ چھُنہٕ مےٚ طاقت کِہیٖنۍ تہِ۔ یۄس یہِ کوٗر چھِ، أمۍ دوٚپ، دوٚپنَس، "ٹھیٖک چھُ، ژٕ کر پنٛنِس سردارَس سۭتۍ کَتھ، ژٕ وَن تٔمِس یہِ کَتھ، دٮ۪و تٔمِس کانٛہہ اِنصاف یِیہِ تہٕ یہِ لٔڑکہٕ گژھِ یَلہٕ گژھُن۔" تہٕ وۄنۍ یُتھُے جُمعہ ووت تہٕ یہِ تصرُف دار گوٚو سردارَس نِش۔ تہٕ أمۍ کوٚر گُزٲرِش یہِ أمِس سردارس، دوٚپنس، مےٚ ہسا ٲسوٕ تۄہہِ کتھِ رژھا اکھ ونٕنۍ، مگر بہٕ ونو تۄہہِ لاسٹس۔ تُہۍ بوٗزِو گۄڈٕ یِہٕنٛزٕ کتھٕ، یِم باقٕے تصرُف دار ٲسۍ تتہِ۔ دوٚپنس، یِہٕنٛزٕ کتھٕ مۄکلٲوِتھ ونو تۄہہِ بہٕ پنٕنۍ کتھ پتہٕ۔ تہٕ ہُمو ییٚلہِ کتھ مۄکلٲو کٔرِتھ تہٕ أمۍ سردارن ووٚن باقین، نیٖرِو تُہۍ۔ ؤتھۍ نا یِم سٲری تصرُف دار، جُمعہ دۄہ ٲس میٖٹِنٛگ۔ تہٕ یِم تصرُف دار ییٚلہِ ؤتھۍ تہٕ ہُمِس بٔچی ہُنٛد، ہُمِس کورِ ہُنٛد مول یُس اوس تہٕ تٔمۍ ووٚن أمِس سردارس، دوٚپنس، یِتھ کٲٹھۍ چھُ تتہِ اکھ نفر اکھ، سُہ چھُ رانٛٹسہٕ تھوٚومُت بنٛد۔ تٔمِس وٲتۍ 10 ؤری تقریٖباً، 10، 11 ؤری وٲتِس۔ دوٚپنس، سُہ چھُ کران کٲم، سُہ چھُ وۄنۍ گۄڈٕ کلہٕ پھاٹناوان، گۄڈٕ خوٗن انان پانس وٲلِتھ، گۄڈٕ کیٛاہ تام۔ تہٕ بِچارٕ سُہ چھُ انسان ذات۔ تٔمِس ہسا گوٚو سٮ۪ٹھاہ عذاب۔ اَسہِ نہ سا چھُ گژھان تَتہِ برداش، خاص کر میٛانہِ، مےٚ چھِ کوٗر لۄکٕٹ 10، 12 ؤرِش، تٔمِس چھُنہٕ برداش گژھان کِہیٖنۍ تہِ۔ سۄ چھِ مےٚ وۄنۍ جھگڑٕ لٲگِتھ راناتَن کُنہِ طریٖقہٕ یَلہٕ، أمِس کٔرۍتو کانٛہہ طریٖقہ، یہِ گژھِ اَمہِ جنٛگلہٕ منٛز أمِس رانٛٹسہِ نِش یَلہٕ گژھُن۔ دوٚپنَس، وۄنۍ چھِ مےٚ گُزٲرِش یہِ کہِ کانٛہہ طریٖقہ آسہِ نہ، یۄس سۄ رانٛٹَس چھِ، سۄ ہسا چھِ دۄہَس غٲب گژھان۔ یہِ یُس نفر چھُ، اگرے یہِ اَتہِ ژَلہِ تہٕ سُہ انٮ۪س وَتہِ بیٚیہِ رٔٹِتھ۔ یہِ کوٚت واتہِ پَتہٕ ژَلان ژَلان؟ نہ چھِ آسان أمِس اِنسان ذاتَس، نہ چھِ آسان أمِس کانٛہہ جادوٗ، نہ چھِ آسان أمِس کانٛہہ پَکھٕ، نہ چھِ آسان أمِس کینٛہہ تیُتھ طریٖقہ، ییٚمہِ سۭتۍ یہِ جلدی گَرٕ واتہِ۔ أمِس چھُنہٕ کٕہٕنۍ تہِ طریٖقہٕ أمِس اِنسان ذُریاتَس۔ تہٕ وۄنۍ چھَم گُزٲرِش یہِ زِ کانٛہہ طریٖقہ چھُنہ، سُہ چھُ نٮ۪بر نیران، مگر ژٔلِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ تہِ۔ یہِ گژھِ ہا گَرٕ کُنہِ طریٖقہٕ واتُن۔ یُس یہِ سردار اوس یِمن، یہِ اوس سٮ۪ٹھاہ اَصٕل نفر۔ أمۍ سردارن ووٚنُس، دوٚپنس، کینٛہہ چھُنہٕ پرواے، ژٕ کٔرۍزِ کٲم، ژٕ ییٖزِ پگاہ بیٚیہِ یوٗرۍ، واپس ییٖزِ ژٕ پگاہ بیٚیہِ۔ أمِس تصرُف دارس آو وۄنۍ پگاہ ٹایم، کٲشِر پٲٹھۍ، ژٕ یہِ صُبحن یور، ووٚنُس أمِس سردارن۔ تہٕ أمِس باسیو أمِس تصرُف دارس کانٛہہ نتہٕ کانٛہہ طریٖقہ ژھانٛڈِ۔ یہِ ووٚتھ تہٕ گوٚو۔ أمِس چھِ گرِ یہِ کوٗر، دوٚپنس، کیٛاہ ووٚننی؟ دوٚپنس، ہے، تٔمۍ دوٚپ، دوٚپُن، صُبحن ییٖزِ، بہٕ ژھانٛڈٕ کانٛہہ نتہٕ کانٛہہ طریٖقہ۔ آسٮ۪س کانٛہہ طریٖقہ پنُن، بہٕ ہا گژھٕ وۄنۍ صُبحن۔ دوٚپنس، ہو، مےٚ تہِ نِکھا ژٕ پانس سۭتۍ۔ کیٛاہ ووٚننس؟ دوٚپنس، مےٚ تہِ نِکھا ژٕ پانس سۭتۍ۔ دوٚپنس، ہتے گوٚوُے کیٛاہ ہے ژےٚ؟ ژٕ تہِ یِکھا؟ بہٕ حظ چھُس کٲم کران۔ دوٚپنس، نہ، بہٕ تہِ یِمہٕ۔ لوگنس جھگڑٕ۔ تہٕ وۄنۍ یُتھُے صُبحُک ٹایم آو تہٕ أمۍ تُل تہٕ نِیَن یہِ کوٗر سۭتۍ۔ وۄنۍ ییٚلہِ نہٕ موننَسٕے تہٕ نِیَن پانس سۭتۍ۔ دوٚپنس، وَل سا۔ تہٕ وۄنۍ یُتھُے یہِ اوٚتھن ووت أمِس سردارس نِش، تہٕ سردارن وٕچھ یہِ کورِ بچہٕ، تہٕ مگر یہِ وٕچھِن ودان، أمِس أچھ بُتھ پھٹان۔ أمِس سردارس توٚر سمجھ، نسا کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ، یہِ چھُ پیچیدٕ مسلہٕ۔ تہٕ أمۍ سردارن ووٚن أمِس کورِ، دوٚپنس، بیٚہہ سا گوٚبُر پتھر۔ دوٚپنس، ژٕ وَن تہٕ مےٚ، تتہِ چھے پٔری اکھ ہیوٚر پہم، قدم 10-30 چھے ہیوٚر پہم پٔری اکھ۔ سۄ چھے بٹوارِ دۄہ دۄہس بیٚہوان اتھ اتٮ۪ن کنہِ پلس پٮ۪ٹھ۔ دوٚپنس، تٔمِس چھُ کرٛہُن شال اکھ ؤلِتھ۔ دوٚپنس، کُنہِ طریٖقہٕ اگرے أمۍ پٔریہِ دیُت أمِس نفرس، یُس یہِ رانٛٹسٕے چھُ روٚٹمُت، یہِ شال دیُتنس۔ دوٚپنس، تَمہِ شالُک چھُ یہِ قٕصہٕ زِ یُس تہِ تَتھ وَلہِ تَتھ شالَس، سُہ یی نہٕ کٲنٛسہِ تہِ، چاہے سۄ جِنہٕ ذُریات آسہِ، چاہے سۄ اِنسان ذُریات آسہِ، چاہے سۄ جانوَر ذُریات آسہِ، تِمَن یی نہٕ سُہ نفر أتھۍ کینٛہہ۔ اگر سُہ شال، یُس تٔمۍ سُنٛد شال وَلہِ، سُہ یی نہٕ کٲنٛسہِ تہِ دُنیاہَس منٛز أتھۍ کینٛہہ۔ دوٚپنس، اگرے تٔمِس اِنصاف گوٚو، تٔمۍ دیُت تٔمِس سُہ شال تہٕ یہِ گوٚو یَلہٕ۔ یُتھُے یہِ نیرِ پَتہٕ ییٚتہِ، أمِس چھُ سُے شال دیُن تہٕ وۄتھُن تہٕ نیرُن۔ یہِ بَچی۔ دوٚپنس، نَتہٕ چھُ نامُمکِن۔ أمِس وٕچھ مےٚ کانٛہہ تہِ طریٖقہٕ چھُنہٕ نَتہٕ أمِس رانٛٹسہِ نِش بَچُن أمِس کِہیٖنۍ تہِ۔ دوٚپنس، یی نہٕ تَمہِ شالہٕ سۭتۍ تٔمِس رانٛٹسہِ أتھۍ کِہیٖنۍ تہٕ یہِ واتہِ گَرٕ۔ دوٚپنس، یِہوٚے طریٖقہٕ چھُ مےٚ نِش، بیٚیہِ چھُنہٕ کانٛہہ طریٖقہٕ تہِ کِہیٖنۍ تہِ۔ یۄس یہِ بٔچی چھِ، أمۍ ووٚن أمِس سردارس، یُس یہِ تصرُف دارن ہٕنٛز سردار، دوٚپنس، وۄنۍ اگرے أسۍ أمِس سٕنٛدِس جسمس منٛز اژو، مثال کے طور پر أمِس کرو أسۍ پنُن تصرُف، پتہٕ نیرناوون أمِس تٔمِس پٔری نِش۔ تٔمِس ہٮ۪مو أسۍ، کیونکہِ یۄس تہِ پٔری چھِ، أمِس چھُ آسان اورٕ وِرٕد، أمِس چھُ آسان جادوٗ، سۄ پرٛزناوِ، یہِ چھُ تصرُف دارٕے پَکان اِنسانَس جِسمَس منٛز۔ دوٚپنَس، گوٚو یہِ اَکھ کار، یہِ گوٚو فیل أتتھٕے۔ دوٚپنَس، یہِ گژھِ اِنسان پانَے گژھُن، یہِ کِتھ کٲٹھۍ گژھِ وۄنۍ؟ اَہن سا، وۄنۍ اگرے أسۍ وَنوس، یہِ گابرِ زیادَے، أسۍ ہٮ۪کوس نہٕ ڈایریکٹ ؤنِتھ کِہیٖنۍ تہِ۔ دوٚپنَس، ؤلِو سا مےٚ سۭتۍ۔ کیٛاہ ووٚننَس؟ دوٚپنَس، ؤلِو سا مےٚ سۭتۍ، بہٕ وَنو کیٛاہ چھُ کَرُن۔ دوٚپنَس، بہٕ دِمَے ژےٚ بوتلہِ منٛز آب۔ دوٚپنَس، یُس یہِ آب چھُے، اَتھ چھے کَرٕنۍ کٲم، ژٕ ہیٚکَکھ نہٕ ڈایریکٹ أژِتھ تَتھ کَنہِ پَلَس تَل کینٛہہ، تہٕ گژھٮ۪س خابَس منٛز۔ خابَس منٛز ہیٚکَکھ نہٕ أمِس ژٕ ڈایریکٹ کَنہِ پَلَس تَل گٔژھِتھ کِہیٖنۍ تہِ۔ أمِس چھے ژےٚ کَنہِ پَلَس پٮ۪ٹھ نیٚنٛدٕر ترٛاوناوٕنۍ۔ دوٚپنَس، یُتھُے أمِس کَنہِ پَلَس پٮ۪ٹھ نیٚنٛدٕر پیٚیی، یہِ وٕچھی خاب، خابَس منٛز یی ہَس ژٕے، وِردَس سۭتۍ یی ہَس ژٕے۔ ژےٚ چھُے أمِس پَتہٕ وَنُن، یِتھ کٲٹھۍ چھے دٔلیٖل۔ دیُتنَس نا یہِ آب، تہٕ یِم گٔے خۄش، زبردست خۄش، ؤتھۍ تہٕ درٛاے۔ تہٕ کٲم گٔے، یِم چھِ وۄنۍ پرٛاران أمِس، یُتھُے وۄنۍ گَرٕ وٲتۍ تہٕ یِم چھِ دَپان، یہِ کَر یی شۄنٛگہِ یَتھ کَنہِ پَلَس تَل۔ صُبح پَتہٕ گٔے سارَن یہِ کوٗر ہُشیار۔ کیٛاہ گٔے؟ صُبح پَتہٕ گٔے یہِ کوٗر ہُشیار۔ تہٕ یہِ چھِ وٕچھان، یہِ رانٛٹَس کَر نیرِ اَمہِ کَنہِ پَلہٕ منٛز، یہِ گژھِ پنٛنہِ دۄہَس گژھِ یہِ شِکار کَرُن، بہٕ کَرٕ پَنٕنۍ کٲم۔ یہِ رانٛٹَس ؤژھ تہٕ درٛاے وۄنۍ یہِ صُبحٲے پنٛنہِ کامہِ، یہِ درٛاے شِکار کَرنہِ۔ أمۍ وٕچھ نا یہِ نیران۔ تہٕ وۄنۍ چھِ یہِ پرٛاران، یہِ یوٗسفہٕ کَر نیرِ۔ یہِ گوٚو، یُس أمۍ سُنٛد مول چھُ، أمۍ چھوٚک یہِ کَنہِ پَلَس یہِ آب، چھوٚکُن نہٕ آب۔ أمِس چھِ پَیی، یوٗسفہٕ نیرِ نٮ۪بَر، یہِ بیٚہہِ اَتھ کَنہِ پَلَس پٮ۪ٹھ تاپَس، أمِس پیٚیہِ اَمہِ آبہٕ سۭتۍ نیٚنٛدٕر۔ تہٕ پَتہٕ چھِ سٲنۍ کٲم۔ أسۍ یِمو خابَس منٛز، یِتھ کٔنۍ چھِ دٔلیٖل۔ تہٕ کینٛژھا کال گوٚو، یُتھُے أمۍ یہِ آب واب چھوٚک، یوٗسفہٕ درٛاو اَمہِ کَنہِ پَلہٕ منٛز نٮ۪بَر۔ اَمہِ دۄہ چھُ اِرادٕ یوٗسفَس، بہٕ کَرٕ خۄدکٔشی، بہٕ ژھٕنہٕ پَنُن پان آبَس۔ یہِ چھُنہ پَسرومُت، یہِ چھُ تنٛگ گوٚمُت۔ یُتھُے یہِ اَتھ پٮ۪ٹھ یہِ بیوٗٹھ کَنہِ پَلَس پٮ۪ٹھ، أمِس پیٚیہِ أتھی نیٚنٛدٕر۔ یُتھُے یہِ بیوٗٹھ، تیُتھُے پیٚیہِ نیٚنٛدٕر۔ اَتھ آبَس اوس نا جادوٗ۔ یُتھُے نیٚنٛدٕر پیٚیَس، یۄس یہِ کوٗر گٔے تہٕ یہِ سیٚدے أمِس دٮ۪ماغَس منٛز، یعنی کہِ نیٚنٛدرِ منٛز سیٚدییَس۔ یُتھُے نیٚنٛدرِ منٛز سیٚدییَس، خواب آو۔ یہِ یوٗسفہٕ چھُ وٕچھان وۄنۍ خواب۔ یہِ چھُ وٕچھان، بہٕ چھُس دانہِ ساران گرِ۔ کیٛاہ چھُ وٕچھان؟ دانہِ ساران۔ اما یُس یہِ دانہِ بور چھُ، یہِ گۄبیو۔ یہِ بیوٗٹھ تھکس۔ یہِ چھُ خوابس منٛز وٕچھان یہِ۔ تھکس یُتھُے بیوٗٹھ، تہٕ یہِ چھُ وۄنۍ وَنان خوابس منٛز پانسٕے سۭتۍ، دَپان چھُ، "شوٹھا، یُس یہِ دانہِ چھُ، یہِ گۄبیو یَلہٕ اَتھ۔ بہٕ کِتھ کٲٹھۍ گژھس وۄنۍ گرٕ واتُن؟" کیٛاہ چھُ وَنان؟ خوابس منٛز چھُ یہِ وٕچھان، بہٕ کِتھ کٲٹھۍ گژھس وۄنۍ گرٕ واتُن؟ یہِ گۄبیوم دانہِ، وَتہِ تہِ ہٮ۪کہٕ نہٕ بہٕ یہِ دانہِ ترٛٲوِتھ ژھٕنِتھ کِہیٖنۍ تہِ۔ مےٚ چھُ کُنہِ طریٖقہٕ گرٕ واتُن۔ یہِ چھُ وۄتھان اَتٮ۪ن بیٚیہِ، پَکان چھُ ییٚتہِ پٮ۪ٹھ ہوٚت تام، أمِس چھُ وَتھ زیٹھان۔ کیٛاہ چھُ؟ وَتھ زیٹھان۔ یہِ چھُ دِوان بیٚیہِ تھکھ۔ کیٛازِ دِوان تھکھ؟ یہِ چھُ دَپان، وۄنۍ بہٕ ژھٕنہٕ وۄنۍ یہِ دانہِ ترٛٲوِتھ۔ مےٚ چھِ وَتھ تہِ زیٹھان تہٕ بیٚیہِ چھُم دانہِ تہِ گۄبان۔ ہُتہِ چھُ شام تیار۔ شام چھُ تیار، بہٕ واتہٕ نہٕ شاید گرٕ کِہیٖنۍ تہِ، اگر مےٚ یہِ بور پَکنوو۔ تہٕ دَپان، اورٕ چھِ یِوان بٔچی اَکھ سکوٗل پٮ۪ٹھ۔ یہِ کۄس بٔچی چھِ؟ یہِ چھِ یِہوٚے تصرُف دار سٕنٛز کوٗر۔ کیٛاہ؟ یہِ چھِ یِہوٚے تصرُف دار سٕنٛز کوٗر۔ یہِ بٔچی چھِ أمِس وَنان، دَپان چھَس، "ژےٚ ژیر گوٚوُے، سُلہِ پَہَم نیٖرزِ ہا۔ ژےٚ ژیر گوٚوُے، سُلہِ پَہَم نیٖرزِ ہا، جلدی واتہِ ہا گَرٕ۔" یہِ چھُ دَپان أمِس یورٕ، یہِ یوٗسفہٕ خوابَس منٛز دَپان چھُس، "مےٚ باسان، گوٚبریو، بہٕ ژھٕنہٕ یہِ دانے ترٛٲیِتھ وۄنۍ۔ تیٚلہِ واتہٕ بہٕ گرٕ، نتہٕ واتہٕ نہٕ بہٕ یہِ گرٕ کینٛہہ۔" دَپنَس، "ہتو، ژٕ چھُکھ بیکل، ژٕ ہا واتکھ اَکہِ چیٖزٕ سۭتۍ گرٕ۔ سُہ چیٖز چھُے بٕتھِ کَنۍ چھے زنان مٔر اکھ، أمِس چھُے شال ؤلِتھ، کرٛہُن شال چھُ یہِ ؤلِتھ أمِس زنان مٔرِ۔ یہِ ہا دَپان، بہٕ چھَس پٔری پانہٕ۔ یۄس یہِ زنان مٔر چھےٚ، یہِ چھےٚ دَپان، بہٕ چھَس پٔری پانہٕ۔ ژٕ ہےٚ أمِس کُنہِ طریٖقہٕ یہِ شال۔ شالَس کر کٲم، سُہ لگاو اَتھ دانٮ۪س پٮ۪ٹھ، یہِ ہا لۄتی تَمہِ سۭتۍ۔ ژٕ نہ یِکھ پَتہٕ أتھۍ کِہیٖنۍ تہِ، ژٕ ہا وٕچھکھ۔ ژٕ ہا گژھکھ اَتھ دانٮ۪س، ژےٚ ہا کَری یہِ غٲبٕے یہِ شال۔ کیٛاہ کَری؟ غٲبٕے کَری یہِ شال۔ ژٕ نہ یِکھ پَتہٕ کٲنٛسہِ تہِ بَلاے أتھۍ، کٲنٛسہِ تہِ جِن ذُریات أتھۍ، کٲنٛسہِ تہِ نہ یِکھ ژٕ أتھۍ۔ مگر یہِ ہا گژھِ یہِ شال کُنہِ طریٖقہٕ دیُن۔" کیٛاہ چھَس وَنان؟ خوابَس منٛز چھَس وَنان، یہِ گژھِ یہِ شال کُنہِ طریٖقہٕ دیُن۔ تیٚلہِ ہا واتٮ۪کھ ژٕ، اَتھ ہا چھُ یِہوٚے طریٖقہٕ گَرٕ واتُن، نَتہٕ نہ واتٮ۪کھ ژٕ گَرٕ کِہیٖنۍ تہِ۔ مگر نیران نیران ووٚننَس یہِ زِ، دوٚپنَس، مگر یہِ حظ چھِ آسان بَٹوارِ دۄہ اَتہِ دۄہَس اَتھ کَنہِ پَلَس پٮ۪ٹھ۔ بَٹوارِ علاوٕ نہ چھُ یہِ آسان کِہیٖنۍ تہِ۔ دَپان یہِ تصرُف دار کوٗر درٛایہِ خوابہٕ منٛز نٮ۪بر۔ وٲژ نہ یہِ پنٛنِس ٹھِکانَس، یوسف گوٚو ہُشارٕے۔ أمۍ دیُت کَلَس یِتھ کٲٹھۍ اَتھا وَتھا، دوٚپُن، "پاک پروردگارا، ژےٚ بوٗزُتھ میٛٲنۍ فریاد۔ یہِ خواب اوس نہٕ ژھوٚر کینٛہہ تہِ۔ خوابَس چھُ واریاہ مطلب۔ کانٛہہ نتہٕ کانٛہہ مسیحا سوٗزُتھ مےٚ پنُن یہِ پتہ کرنہٕ زِ ہیٚرٕ کنہِ چھِ کۄس تام پٔری۔ کیٛاہ چھُ؟" ییٚلہِ سونٛچ دیُتُن دٮ۪ماغس، دوٚپُن، "ہیٚرٕ کنہِ چھُ کۄس تام پٔری، تٔمِس چھُ شال کرٛہُن ؤلِتھ۔ تٔمِس شالس سۭتۍ چھُ گژھان اِنسان غٲب۔ اگرے مےٚ سُہ شال پانس لگوو پیٚٹھۍ، بہٕ یِمہٕ نہٕ پتہٕ أتھۍ کِہیٖنۍ تہِ، بہٕ واتہٕ گرٕ۔ سُے اکھ طریٖقہٕ چھُ، بیٚیہِ چھُنہٕ طریٖقہٕ کِہیٖنۍ تہِ۔" یُس یہِ یوٗسف چھُ، اَمہِ دۄہ چھُ وۄنۍ آتھوار۔ کیٛاہ چھُ؟ آتھوار۔ دوٚپُن، ہاے ہاے، سۄ ٲس سۄ پٔری راتھ۔ کیٛاہ ٲس؟ گوٚو مےٚ چھُ بَٹوارِ تام وۄنۍ بیٚیہِ کَرُن صبر۔ یہِ چھُ ہفتس منٛز یِوان اَکہِ لَٹہِ، یِتھ کٲٹھۍ اَمہِ خوابہٕ حِساب۔ دَپان کٲم گٔے تہٕ دَپان یہِ گوٚو خۄش۔ کانٛہہ کٲنٛسہِ وَنان أمِس آیہِ بَچنٕچ کانٛہہ کِرن أتھۍ۔ سُہ اکھ طریٖقہٕ آوُس أتھۍ تہٕ یہِ بیٚہہِ یِتھَے کٔنۍ، یہِ چھُ وۄٹھٕ تُلان۔ یہِ گوٚو خۄش، دوٚپُن، "نسا، خواب چھُنہٕ خٲلۍ کِہیٖنۍ تہِ۔ خوابَس چھُ واریاہ مطلب۔" دوٚپُن، "خۄدایَن سوٗز مےٚ کُس تام، پَنُن نفر سوٗز مےٚ۔ اے پاک پروردگارا، شُکُر ژےٚ کُن۔" یہِ چھُنہ خۄش۔ تہٕ دوٚپُن، "مگر رانٛٹسٕے چھَنہٕ، گژھِ نہٕ کانو کان خبر گژھٕنۍ کِہیٖنۍ تہِ۔" دَپان، رانٛٹَس چھُ اورٕ یِوان، یہِ چھُ اَژان اَتھ کَنہِ پَلَس تَل۔ یُس یہِ یوٗسف چھُ، یہِ چھُ تِتھَے کٲٹھۍ برابر بیٚہوان، یِتھ کٲٹھۍ یہِ بیٚہوان اوس۔ یہِ چھُنہٕ شَکھ أمِس پاوان کِہیٖنۍ۔ سۄ خوشی چھُنہٕ یہِ ظٲہِر کران، یۄس خوشی أمِس أنٛدرۍ چھِ۔ وۄنۍ یُتھُے دۄہ زٕ ژور پانٛژھ گٔے، بَٹوار لٔج یِنہِ۔ بَٹوار یُتھُے یِنہِ لٔج، یہِ رانٛٹَس ؤژھ صُبحٲے، یہِ گٔے شِکارَس، تہٕ یُس یہِ پھوٚت اوس، یہِ درٛاو پَتَے رانٛٹسٕے۔ یہِ درٛاو پَتَے۔ أمۍ تھٲو رانٛٹسہِ نظر۔ ییٚلہِ نظر دوٗر تٔمۍ تھٲونَس، أمۍ وٕچھ یہِ دوٗر گژھان، بالہٕ اُکُن گٔے، تہٕ أمۍ لٲج یہِ پٔری ژھانٛڈٕنۍ، یہِ کَتھ سایڈَس چھُ۔ یہِ گوٚو ہیوٚر کُن تھوڑا، قدم 10، 30، 40 پوٚک، 5-10 مِنٹَن پوٚک، گوٚو ہیوٚر کُن، اورٕ یورٕ دِژٕن نظر، اما یہِ گوٚو حٲران۔ حٲران کَتھ چیٖزَس گوٚو؟ اَتہِ وٕچھِن برابر پٔری اَکھ أکِس کَنہِ پَلَس پٮ۪ٹھ بِہِتھ۔ بِہِتھ وٕچھِن، مگر یہِ وٕچھِن آبَس کُن وٕچھان۔ أمِس وٕچھُن شال اَکھ ؤلِتھ، یُس برابر کرٛہُن چھُ۔ دوٚپُن، نہ، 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 یُس یہِ خواب چھُ، یہِ چھُ حقیٖقت۔ یہِ چھُ برابر تی، یہِ مےٚ خوابَس منٛز وُچھ۔ تہٕ وۄنۍ چھِ یہِ دَپان، بہٕ گژھٕ أمِس پٔری نِش، أمِس وَنہٕ بہٕ یِتھ کٲٹھۍ۔ ییٚلہِ أمِس کُن لوٚگ گژھنہِ، أمِس پٔری پیٚیہِ یوٗسفَس کُن نظر۔ أمۍ پٔری ییٚلہِ اچانکَن وُچھ پانَس کُن کانٛہہ نفر یِوان، یہِ کھوژیٛاو، یہِ گابریٛاو، أمۍ تُج لگٲوٕن اَتھ گرٛیٚیہِ منٛز وۄٹھ، یۄس بٕتھِ کَنۍ چھَس گرٛیٚے۔ یوٗسف ییٚلہِ اوٚتتھَن ووت، أمۍ وُچھ یہِ گرٛیٚیہِ منٛز وۄٹھ لگاو، مگر اَتہِ وُچھُن نہٕ گرٛیٚیہِ منٛز أتھۍ کِہیٖنۍ یِوان۔ یہِ وُچھِن سٮ۪ٹھاہ سٔنۍ گرٛیٚے۔ دوٚپُن، ہاے، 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 ہاے۔ أمۍ وُچھُس بہٕ اچانکَن، أمۍ لگٲو گرٛیٚیہِ منٛز وۄٹھ۔ یہِ چھِ دِوان کرٛٮ۪کھ، یہِ چھُ مدتٕچ پُکار کران۔ یہِ چھُ دَپان، ہے، مےٚ کٔرِو سا مدد، اگرے ژٕ چھَکھ بوزان میٛٲنۍ کَتھ، ژٕ یہِ نٮ۪بر نیٖرِتھ، مےٚ کر تہٕ مدد، بہٕ چھُس پھَسیومُت یِتھ کٲٹھۍ جنٛگلَس منٛز، بہٕ چھُس رانٛٹسہِ روٚٹمُت، مےٚ گٔے 10 ؤری ییٚتی، مےٚ کر تہٕ مدد وۄنۍ کینٛہہ۔ مگر اَتہِ چھُنہٕ کِہیٖنۍ تہِ گژھنٕے، نہ سۄسراے نہ کینٛہہ، اورٕ چھُنہٕ کِہیٖنۍ تہِ دٔلیٖل گژھان۔ زَنہٕ چھُ یی نہٕ اَتھ گرٛیٚیہِ منٛز کانٛہہ۔ تہٕ یہِ گوٚو مایوس یہِ یوٗسف، ییٚلہِ تھوٚک، أمۍ لگایہِ اَتھ کَنہِ وَنہِ، اَتہِ نہٕ کِہیٖنۍ گوٚوُے۔ أمِس آیہِ وَدَن بۄکھِ، یہِ گوٚو مایوس۔ دوٚپُن، شاید مےٚ آے موقعہٕ اَکھ، مےٚ رانو سُہ پانَے۔ یہِ پٔری نَے درٛایی اورٕ، مےٚ باسان، بہٕ پھَسیوس وارَے ییٚتہِ۔ یہِ گوٚو مایوس زبردست، آو اورٕ أچھ بُکھۍ، اوٚش ترٛٲے ترٛٲے۔ ووت یہِ اَتھ کَنہِ پَلَس نِش، بیوٗٹھ أتھۍ کَنہِ پَلَس پٮ۪ٹھ۔ دوٚپُن، کار گوٚو فیل۔ یِہوٚے اَکھ موقعہٕ اوس مےٚ گَرٕ واتنُک۔ بہٕ واتہٕ ہا کُنہِ طریٖقہٕ گَرٕ، سُہ طریٖقہٕ اوس یِہوٚے۔ مگر أمِس آو دٮ۪ماغَس منٛز خیال۔ خیال کیٛاہ اوس؟ دوٚپُن، اگرے بہٕ بیٚیہِ ییٚتٮ۪ن نیٚنٛدٕر ترٛاوٕ یَتھ کَنہِ پَلَس پٮ۪ٹھ، دَپ بیٚیہِ کیٛاہ خوابہ یی أتھۍ مُتعلِق۔ دَپان، یُتھُے اَتھ پٮ۪ٹھ أمۍ کَلَے یوت ترٛوو، أمِس پیٚیہِ بیٚیہِ نیٚنٛدٕر اَتھ کَنہِ پَلَس پٮ۪ٹھ۔ ہُہ تصرُف دار سٕنٛز کوٗر چھِ وُچھان، تٔمۍ ییٚلہِ وُچھ نیٚنٛدٕر ترٛاوان، أمِس آو مول لَرِ۔ کٔمِس آو مول لَرِ؟ أمِس تصرُف دارِ کورِ، مطلب تصرُف دار آو أمِس لَرِ پَنُن مول۔ دوٚپنَس، مےٚ باسان، أمِس اِنسانَس گوٚو ژھَلٕے۔ یہِ ہاو آو اورٕ، مگر أمِس ٲسۍ وَدَن بۄکھِ یِوان۔ مےٚ باسان، پٔری چھَنہٕ أمِس أتھۍ آمٕژ کِہیٖنۍ تہِ۔ تٔمۍ حظ چھِ لگٲومٕژ تَتھ منٛز وۄٹھ ہا کیٛاہ؟ أمِس نہ چھِ تٔمۍ سۭتۍ کَتھ گٔمٕژ کِہیٖنۍ تہِ۔ یُس یہِ تصرُف دار چھُ، دوٚپنَس، یہِ شۄنٛگے تیٚلی، دٮ۪و مےٚ یی بیٚیہِ کانٛہہ خواب۔ دوٚپنَس، اَوا۔ دوٚپنَس، وٕنکٮ۪س سَدَے بہٕ دٮ۪ماغَس منٛز۔ ووٚنُس أمۍ مٲلۍ۔ دوٚپنَس، ژٕ کیٛاہ وَنَکھ؟ دوٚپنَس، مےٚ چھُ اَکھ ترکیبہ اَکھ، دٮ۪و یہِ پٔری وَنہِ سُے۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ وَنہِ تٔمِس، ژےٚ چھُے حضرتِ سُلیمانُن قسم، اگر نہٕ میٛٲنۍ کَتھ بوٗزُتھ۔ دَپان، أتھۍ سۭتی ووٚتھ یہِ تصرُف دار تہٕ سیٚدیو أمۍ سٕنٛدِس جسمَس منٛز، أمۍ سٕنٛدِس دٮ۪ماغَس منٛز، أمِس یوٗسفٕنِس دٮ۪ماغَس منٛز سیٚدیو۔ تہٕ یوٗسف چھُ وۄنۍ أنٛدٕرۍ خواب وٕچھان۔ یوٗسف چھُ رَز وٕٹھان وَتہِ پٮ۪ٹھ۔ رَز چھُ وٕٹھان، مگر أمِس چھَنہٕ یہِ مۄکلان یہِ رَز وٕٹھِتھ کِہیٖنۍ تہِ۔ یہِ رَز چھِ زیٹھان۔ کیٛاہ چھِ؟ یہِ رَز چھِ زیٹھان۔ یوٗسفَس چھُنہٕ خیالٕے کہِ اورٕ آو نفرا اَکھ، یعنی کہِ تصرُف دار آو، یِہوٚے تصرُف دار۔ أمۍ ووٚن یوٗسفَس، ہے جوان، کیٛاہ چھُکھ کران خوابَس منٛز؟ تہٕ یوٗسفَن ووٚنُس، دوٚپنَس، ہے، یہِ کیٛاہ سا رَز وٕٹھان، مگر یہِ چھَنہٕ مۄکلان کِہیٖنۍ تہِ۔ دوٚپنَس، یہِ کَتہِ مۄکلہِ یِتھ کٲٹھۍ؟ ژےٚ گژھی راتھ تہِ ییٚتھی، مگر رَز مۄکلاوکھ نہٕ ژٕ وٕٹھِتھ یِتھ کٲٹھۍ کِہیٖنۍ تہِ۔ یوٗسفَن دوٚپُس، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپنَس، ہَتو، ہیٚرٕ کَنہِ چھے زَنان مٔر اَکھ، تٔمِس چھُے کَلَس پٮ۪ٹھ ڈُپٹہٕ، یعنی کہِ شال چھُس کَلَس پٮ۪ٹھ۔ دوٚپنَس، ژٕ یُتھُے تٔمِس نِش واتَکھ، سۄ ژَلی، سۄ دِیی نہٕ یہِ شال کِہیٖنۍ تہِ، یہِ ڈُپٹہٕ کِہیٖنۍ تہِ۔ ژٕ دٔپۍ زِ، ژےٚ چھُے سُلیمانُن قسم، اگر نہٕ میٛٲنۍ کَتھ بوٗزٕتھ۔ دوٚپنَس، "سۄ رُکی، سۄ بوزی کَتھ۔" دوٚپنَس، "ژٕ اَن سُہ ڈُپٹہٕ، یُتھُے سۄ بوزی، دِیہِ سۄ ڈُپٹہٕ، ژٕ اَن سُہ اَتھَس کٮ۪تھ، اَتھ رَزِ تھاو پٮ۪ٹھٕ سُے۔ ژےٚ یی یہِ رَز جلدی جلدی وُٹھنہٕ، یہِ مۄکلہِ وٕنۍ، نَتہٕ مۄکلہِ نہٕ یہِ قیامتَس تام تہِ کِہیٖنۍ۔" چھُ یہِ وَنان أمِس یہِ تصرُف دار۔ تہٕ ووٚتھ تہٕ درٛاو یہِ تصرُف دار پنٛنہِ وَتہِ۔ تہٕ یہِ تصرُف دار درٛاو ہُمِس ہُتہِ دٮ۪ماغ منٛز، گوٚو پٲدٕ أمِس پنٛنہِ بٔچی نِش۔ یوٗسف گوٚو ہُشیار۔ دوٚپُن، "پٔزۍ پٲٹھۍ آو خواب۔ یعنی کہِ مےٚ چھُ أمِس پٔری وَنُن، ژےٚ چھُے سُلیمان سُنٛد، حضرتِ سُلیمان سُنٛد قسم، اگر نہٕ میٛٲنۍ کَتھ بوٗزُتھ، یہِ بوزِ کَتھ، نَتہٕ بوزِ نہٕ یہِ کِہیٖنۍ تہِ۔" دَپان، بیٚیِس ہفتس تام چھُ یہِ پرٛاران، یعنی کہِ بیٛاکھ بَٹوار یی، بہٕ گژھٕ بیٚیہِ۔ تہٕ چھُ یہِ گژھان یِم 5-6 دۄہ یِتھَے کٲٹھۍ أمِس اَتہِ جنٛگلَس منٛز بےٚتاب۔ یہِ چھُ قہر بےٚتاب، یہِ بَٹوار کر یی۔ تہٕ یُتھُے وۄنۍ بَٹوار لٔج یِنۍ، صُبح پٲٹھۍ درٛاے تِتھَے کٲٹھۍ رانٛٹَس شِکارَس۔ یہِ چھِ بیٚیِس بَٹوارِ دۄہ، ییٚمہِ دۄہ یہِ پٔری یِیہِ بیٚیہِ اَتھ کَنہِ پَلَس پٮ۪ٹھ۔ تہٕ یُس یہِ یوٗسف چھُ، یہِ درٛاو پَتَے تہٕ أمۍ وٕچھ یہِ رانٛٹَس گژھان جنٛگلَس شِکارَس۔ تہٕ یہِ دروڑیو أمِس پٔری کُن۔ أمِس چھُ پَتہٕے بَٹوارِ دۄہ یی پٔری برابر تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ اوترٕچ بَٹوارِ اوس۔ یہِ چھُ وۄنۍ لیٚمِتھ پَکان اَتھ دٔریاوَس کُن، ییٚتٮ۪ن یہِ کَنہِ پَل چھُ، یَتھ پٮ۪ٹھ یہِ پٔری چھِ بِہِتھ۔ أمۍ وٕچھ ژوٗرِ ژوٗرِ یہِ پٔری وٕچھِتھ أتھی برابر کرٛہُن ڈُپٹہٕ، یُس یہِ کرٛہُن شال ؤلِتھ۔ دَپان أمۍ دِژ أمِس کرٛٮ۪کھ، "ژےٚ چھُے سُلیمانُن قسم، اگر نہٕ میٛٲنۍ کَتھ بوٗزُتھ۔ ژےٚ چھُے حضرت سُلیمان سُنٛد قسم، اگر نہٕ ژےٚ میٛٲنۍ کَتھ بوٗزُتھ، ژٔلۍ زِ نہٕ کینٛہہ تہِ۔" دَپان أمۍ ییٚلہِ آواز دِژ، پٔری رُکے۔ أمِس دیُت نہ أمۍ قسم، یہِ پٔری رُکے أتتھٕے۔ یوٗسف گوٚو برونٛٹھ کُن، دوٚپنَس، "مہربٲنی کٔرِتھ، اگرے ژےٚ دِل چھُے، بہٕ چھُس یَتھ جنٛگلَس منٛز، مےٚ گٔے 10 ؤری ییٚتہِ بنٛد، بہٕ چھُس رانٛٹسہٕ تھوٚومُت ییٚتہِ بنٛد۔ بہٕ اگرے ژَلہٕ تہِ، سۄ چھَم نہٕ ژَلنہٕ دِوان کِہیٖنۍ تہِ۔ اگر بہٕ یَتھ جنٛگلَس وۄنۍ وَسہٕ تہِ پایدٔلۍ، سۄ رَٹٮ۪م بیٚیہِ، یَتھ چھُم لَگان 2 دۄہ گَرٕ تام واتنَس۔ 2 دۄہَن، دۄیہِ دۄہہِ بعد واتہٕ بہٕ گَرٕ، توٚتام ترٛایہِ نہٕ مےٚ سۄ کِہیٖنۍ تہِ۔ اگر بہٕ اَڑٕ وَتہِ تہِ آسہِ، سۄ رَٹٮ۪م اَڑٕ وَتہِ تہِ۔ 2 دۄہ چھِ مےٚ گَرٕ تام لَگان ژھٔٹِس منٛز۔ اگرے ژےٚ اِنصاف چھُے، ژٕ دِتہٕ یہِ، یُس ژےٚ یہِ شال چھُے ؤلِتھ، یہِ ییٚمِس اِنسانَس پٮ۪ٹھ بیٚہہِ، ییٚمِس جانوَرَس پٮ۪ٹھ بیٚہہِ، ییٚمِس تہِ زُو زٲژ پٮ۪ٹھ بیٚہہِ، سۄ گژھِ غٲب۔ اگرے ژٕ دِکھ، سۄ گٔے چٲنۍ مہربٲنی۔ ژےٚ چھُے حضرت سُلیمان سُنٛد قسم، یہِ دِ یوٗرۍ۔" دَپان یہِ پٔری گٔے مجبوٗر۔ أمۍ ییٚلہِ أمِس قسم تھوٚو، یہِ گٔے مجبوٗر۔ دوٚپنَس، "مگر بہٕ دِمَے ژےٚ یہِ، یُس شال چھُ، بہٕ دِمَے ژےٚ یہِ۔ ژٕ گژھکھ یَتھ تَل غٲب، مگر اَمیُک اثر روزی 2 دۄہَن۔ بہٕ تھاوہے ژےٚ وُمرِ اَمیُک اثر۔ مطلب کہِ وُمرِ اگر ژٕ یہِ پٮ۪ٹھ تھاوکھ، ژٕ گژھکھ وُمرِ غٲب، ییٚمہِ ساتہٕ ژےٚ دِل وَنی، ژٕ آسکھ گژھان غٲب۔ مگر ژٕ گژھکھ نہٕ غلط فٲیدٕ ییٚمہِ شالُک تُلُن کِہیٖنۍ تہِ۔ مےٚ چھُے نہٕ اِجازت یَتھ وُمرِ خٲطرٕ تھاوُن یہِ جادوٗ کِہیٖنۍ تہِ۔ بہٕ تھاوٕ ژےٚ 2 دۄہَن اَمیُک اثر۔ 2 دۄہ یُتھُے گژھِ نہٕ، یہِ نِزِ دٔریاوَس پٮ۪ٹھ، یہِ ژھٕنزِ دٔریاوَس، بہٕ کھالَن پَتہٕ پانَے۔" ووٚنُس یہِ پٔری تہٕ أمۍ دیُت أمِس یہِ شال۔ یُتھُے أمۍ أمِس شال لگوو نٲلۍ، أمۍ یوٗسفَن لگٲو أتتھٕے یہِ کَلَس پٮ۪ٹھ، ووٚلُن، ووٚتھ تہٕ درٛاو۔ کیٛاہ ووٚتھ تہٕ درٛاو؟ ووٚتھ تہٕ ژوٚل یہِ گَرٕ کُن۔ یہِ ما چھُ أتھی یِوان؟ یُتھُے گَرٕ کُن ژوٚل، شام یُتھُے وۄنۍ ووت، یۄس یہِ تصرُف دار سٕنٛز کوٗر تہٕ بیٚیہِ تصرُف دار، یِم چھِ وٕچھان أتھۍ کَنہِ پَلَس کُن۔ نہ ووٚتھُے تہٕ نہ یہِ کِہیٖنۍ۔ یِمن توٚر سمجھ، تٔمۍ چھُ سُہ حٲصِل کوٚرمُت سُہ شال، سُہ ہسا ژوٚل۔ رانٛٹس یُتھُے اور وٲژ، أمۍ یُتھُے پَل تُل تھوٚد، اَتہِ نہٕ کِہیٖنۍ۔ یہِ چھِ ژھانٛڈان اورٕ یورٕ کیٛاہ تام۔ نسا، یہِ چھِ ژیٖرمہِ آسمان کرٛٮ۪کہٕ دِوان۔ یہِ چھِ دَپان، "یے یوسف گوٚو تہٕ گوٚو کوٚت؟" أمِس ییٚلہِ نہٕ اورٕ أتھی آیہِ کُنہِ، تہٕ أمِس آیہِ پَکھٕ پٔتۍ کِنۍ۔ أمِس رانٛٹسہِ آیہِ پَکھٕ تہٕ یہِ لٔج وۄپھنہِ۔ یہِ چھِ اَتھ جنٛگلَس سٲرسٕے ژھٲر دِوان۔ نسا، یہِ چھُ اورٕ یورٕ کران، مگر اَتہِ چھُنہٕ یوسف أتھۍ یِمن کِہیٖنۍ تہِ۔ یوسفس چھُ پردٕ پٮ۪ٹھ، تٔمِس چھُ پٔری سُنٛد سُہ کرٛہُن پردٕ پٮ۪ٹھ، سُہ کَتہِ یِیَس أتھۍ؟ دَپان، کینٛژھا کال ییٚلہِ زٕ دۄہ گٔے، یہِ رانٛٹس ییٚلہِ ہارے، یہِ چھِ دِوان اَتھ جنٛگلَس کرٛٮ۪کہٕ۔ تہٕ یُس یہِ تصرُف دار چھُ، بیٚیہِ أمۍ سٕنٛز یہِ کوٗر، یِم چھِ بوزان یِم کرٛٮ۪کہٕ۔ یِمن توٚر سمجھ، یوسف ہسا ژوٚل۔ یوسف گوٚو راہ۔ تہٕ یۄس یہِ کوٗر چھِ، یہِ چھِ وۄٹہٕ تُلان أمِس تصرُف دارس۔ یہِ گٔے قہرٕ خۄش۔ تہٕ مگر یۄس یہِ رانٛٹس چھِ، یہِ چھِ ژیٖرمہِ آسمان کرٛٮ۪کہٕ دِوان۔ أمۍ وُزنوو اَتہِ کانٛہہ تہِ جانوارا ٲسۍتن، یہِ چھِ دَپان، "یہِ کوٚت گوٚو؟" یہِ چھُ اَتھن دِوان مٔنٛڈۍ، یہِ چھُ کیٛاہ تام۔ یہِ چھُ گۄڈٕ دِوان نار جنٛگلَس، گۄڈٕ کیٛاہ تام۔ یہِ گٔے فٲطر۔ یہِ چھُنہٕ دٮ۪ماغا کٲم کران کِہیٖنۍ تہِ۔ وۄنۍ گژھِ ہا یہِ رانٛٹس یوسفس گرٕ، مگر أمِس چھَنہٕ پَیی سُہ بسان کَتہِ چھُ، سُہ کیٛاہ چھُ۔ أمِس چھَنہٕ گامٕچ ناو پتہ کِہیٖنۍ تہِ۔ وۄنۍ ییٚلہِ ہۄپٲرۍ یوسف ووت گرٕ، أمِس پیوٚو یہِ وعدٕ یاد، مےٚ حظ چھُ یہِ شال ژھُنمُت دٔریاوَس۔ اَتھ ہاو کھالہِ پَتہٕ پٔری أمۍ سُنٛد شال دٔریاوَس۔ پَتہٕ یُتھُے گرٕ ووت، گرِکیو پرٛزنوو نہٕ یہِ کِہیٖنۍ تہِ۔ أمۍ دوٚپ، "ہے، بہٕ حظ چھُس یوسف پرٛزنہٕ۔" یِمو تُج وۄٹہٕ، یِم گٔے خۄش۔ دَپان، ؤری 10-20 گٔے بیٚیہِ۔ رکھ چھُ اَتھ جنٛگلَس پھیران۔ أمِس ییٚلہِ زیُن نیوٗکھ اَتھ جنٛگلَس ژٔٹِتھ، یہِ چھُ وۄنۍ راتَس اَتھ پھیران یہِ رکھ۔ تِمَے چھَس پَتہ، ہَتھو، ژےٚ حظ چھے اگر پٔشیٖن ییٚتی پرٛاران۔ کَتہِ چھَس پرٛاران؟ جنٛگلَس منٛز۔ أمِس سۭتۍ کُس واقعہ گوٚو أمِس رکھَس سۭتۍ، یُس اَتھ جنٛگلَس اوس پھیران آسان؟ یہِ اوس دَپان، "بہٕ رَٹَکھ پھاڑٕ وٲلۍ، یِم پھاڑٕ چھِ ژوٗرِ نِوان راتھ کیُتھ۔" مگر تہِ چھَس نہٕ پَتہ مےٚ کٔمِس سۭتۍ گژھِ گِڑ تہٕ کِتھ کٲٹھۍ گژھٮ۪س گِڑ تہٕ کیٛاہ سَپدِ أمِس رکھَس سۭتۍ تہٕ کِتھ کٲٹھۍ نی أمِس رانٛٹَس، سُہ وَنہو بہٕ بدلِس حِصَس منٛز۔ توٚتام ہنا صبرہن، باقٕے السلام علیکم۔